ییٚمہِ ساتہٕ تُہۍ میت نِیُن دفن کرنہِ، کرٛنٛڈِ گامہِ کیو مسلمانو، لرِ بل کیو مسلمانو، ویٖرِ کیو مسلمانو، تھجوارِ کیو مسلمانو، کنیلن کیو مسلمانو، فرمووُکھ، ییٚلہِ تُہۍ یہِ دفن کرنہِ یُن، قبرِ پٮ۪ٹھ بِہزیو۔ قبرِ پٮ۪ٹھ کیٛاہ منٛگِو؟ نہ چھُ پرُن الہاکم التکاثر، نہ چھُ پرُن ویل لکل ہمزۃ لمزہ، نہ چھُ پرُن والعصر ان الانسان لفی خسر، نہ چھُ پرُن الم تر کیف فعل ربک باصحاب الفیل۔ فرمووُکھ، تُہۍ ٹھٔہرزیو قبرِ پٮ۪ٹھ، انفرادی طور کٔرزیو رب العالمینس ثبات قدمی ہُنٛد دعا۔ دٔپزٮ۪س، چانہِ حُکمہٕ یِن وُنہِ میٲنِس مٲلِس، میٲنِس ماجہِ، میٲنِس امامس، میٲنِس مقتدیس، میٲنِس افسرس، میٲنِس بٲیِس، میٲنِس تاجرس یِن چانہِ حُکمہٕ زٕ ملک وُنہِ سوال و جواب کرنہٕ خٲطرٕ، یِمن ناو تہِ ووٚن حدیثن نکیر و منکر۔ کیٛاہ ووٚننکھ؟ نکیر۔ دوٚپُن، انفرادی طور منٛگزِ پننِس رۄبس، اللہم ثبت اقدامہ، اللہم ثبت اقدامہا۔ پروردگارا، یہِ تھٲیزٮ۪ن ثٲبت قدم، یُتھُے أمِس وُنۍ کرن کھڑا، مےٚ چھُ کوٚرمُت رویہِ قبول یہِ دفن، مےٚ چھُ کوٚرمُت رویہِ قبول مول دفن، موج دفن، یار دفن، امام دفن۔ عرشہِ والہِ ییٚلہِ اَسہِ کرنی دفن، اَسہِ کٔرزِ یہِ منزل سہل تہٕ آسان۔ عرشہِ والہِ یتھ جماعتس کٔرزِ سکرات الموت تہِ سہل تہٕ آسان، قبرِ ہٕنٛز منزل تہِ سہل تہٕ آسان۔ آمین یا رب العالمین۔ فرمووُکھ، یُتھُے أمِس نکیر منکر یی سوال کرنہٕ خٲطرٕ، ژےٚ چھُتھ کوٚرمُت رویہِ قبول دفن، تِم کرنس کھڑا۔ تِم کرنس کھڑا۔ نکیرو، ییٚلہِ ژٕ آسکھ درٛامُت مومن، ایمان وول، عملہِ وول، فرمووُکھ، یُس عملہِ وول چھُ نیران، أمِس ییٚلہِ نکیر منکر چھُ یِوان سوال کرنہٕ خٲطرٕ، أمِس چھُ باسان آفتاب ہیوٚتُن لوسُن، أمِس لگان فکر، دپان، مےٚ چھِ دِگر نماز پرنَے۔ اللہ، کۄس نماز پرنَے؟ یہِ آسہِ تٔمِس فکر، ییٚمۍ ییٚتہِ آسہِ نماز، ییٚمۍ نہٕ ییٚتہِ آسہِ پٔرمٕژ، تٔمِس یہِ قبر گژھِ نہٕ حٲصِل، تٔمِس یہِ منزل گژھِ نہٕ حٲصِل، میانہِ مسلمان بایا۔ ہے، مےٚ کیٛاہ کٔرِو سوال، مےٚ چھو دِگر نماز پرنَے۔ قرآنن چھُ ووٚنمُت، حافظوا علی الصلوات والصلاة الوسطی وقوموا للہ قانتین۔ نمازن کٔرِو حفاظت، مگر کٔرِو مٔنٛزمہِ نمازِ خاص حفاظت۔ مٔنٛزِم نماز گٔے دِگر نماز۔ سارے نماز چھِ فرض۔ فرمووُکھ، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ مگر بے وقت نماز چھے مذاق تہٕ خندو، بے وقت نماز چھے شرمندگی۔ 7 وُہرٕے واتی کرٛنٛڈِ گامہِ کہِ میانہِ مسلمان بایا اولاد، کوٗر آسہِ، نیٚچُو آسہِ، فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ أنۍزٮ۪ن پانس سۭتۍ۔ کٔژ وُہُر؟ 7 وُہُر أنۍزٮ۪ن پانس۔ مسلمان بایا لٲگِن پٔتۍ کِنۍ شور، مسلمان بایا دوٗرِن مسجد اندر اورٕ یورٕ، مہ کرُس روب، کینٛہہ دیُتُے نہٕ اجازت محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یہِ وۄنۍ قبرِ اندر مےٚ چھِ دِگر نماز پرنَے۔ ییٚتہِ نسا چھِ نماز پرٕنۍ، ییٚتہِ گوٚژھ سانٮ۪ن سوالن دیُن جواب۔ وَلہٕ سا دِ جواب۔ گٔے أمِس یِم ترٛےٚ سوال کران، ژٕ بِہزِ قبرِ بٔٹھِس پٮ۪ٹھ۔ کۭتِس کالس بیٚہکھ؟ اثر چھُ اثر۔ اثر گوٚو عملِ صحابہ۔ اثر کیٛاہ گوٚو؟ اصوٗل گژھِ تھاوُن یاد، عملِ صحابہس ہیٚکہِ نہٕ مُسلمان تنقیٖد کٔرِتھ۔ دوٚیِم باغ کٔمۍ چھِ پٔرمٕژ؟ عثمانِ غنی۔ کٔمۍ حض؟ عثمانِ غنی رضی اللہ تعالیٰ عنہ۔ دوٚیِم بانگ چھِ اَسہِ کینٛہہ بٲے پران، تنقیٖد ہٮ۪کوکھا کٔرِتھ؟ البتہ ہٮ۪کوکھ یہِ ؤنِتھ، کِتھ پٲٹھۍ ٲس پرٕنۍ، تِتھ پٲٹھۍ چھا پران، سُہ چھُ الگ سوال۔ آز کرٕ نہٕ بہٕ تتھ پٮ۪ٹھ بحث، کُنہِ ساتہٕ کرو کتھ انشاءاللہ۔ وۄنۍ دٔپِو تُہۍ، أمۍ لوگ زہرٮ۪ن ننہِ رٕے ونُن، تۄہہِ ما کھسہِ شرارتٕے؟ تۄہہِ ما کھسہِ؟ میانیو عزیزو، یہِ چھَنہٕ یِتھ پٲٹھۍ یِوان پرنہٕ کینٛہہ۔ سۄ کِتھ پٲٹھۍ چھِ یِوان پرنہٕ؟ سۄ ٲس گۄڈٕنیتھ یِوان بازرس اندر بانگ دِنہٕ۔ کتہِ اوس یِوان دِنہٕ؟ ییٚلہِ علاقہٕ بڑیو، ییٚلہِ علاقہٕ مُسلمانن ٲس دوٗرِ پٮ۪ٹھ پٮ۪وان یُن مسجد نبویس منٛز جمعہ پرنہٕ خٲطرٕ، پتہٕ ٲس نہٕ تِمن ٹایمنگ گٔڑ ؤڑ ٲس نہٕ کینٛہہ، الارم اوس نہٕ کینٛہہ، وغیرہ وغیرہ اوس نہٕ کینٛہہ۔ تِم انفارم کرنہٕ خٲطرٕ ٲسۍ بازرس منٛز نیران، مقامِ زورا چھُ تتھ ناو۔ کیٛاہ چھُس ناو؟ تہٕ جایہِ ٲسۍ نیران مُسلمانن انفارم کرنہٕ خٲطرٕ، "ہے، وقت آو ووتوٕ قریب جمعہُک، وقت ووتوٕ قریب جمعہُک۔" یہِ بانگ ٲس یِوان پرنہٕ بازرس منٛز، توٚتتھ تامتھ ٲسۍ مُسلمان وۄنۍ اہتمام کران، وضوٗ کران، وغیرہ وغیرہ کران۔ پتہٕ ٲسۍ تِم یِوان تہٕ پتہٕ اوس بیٚہوان خطبہٕ ہیٚرِ پٮ۪ٹھ مولوی صٲب تہٕ پتہٕ ٲس یِوان دوٚیِم بانگ۔ پتہٕ اوس دِوان مولوی صٲب خطبہٕ۔ کتھ منٛز؟ عربیس اندر۔ اسہِ آو اجازت دِنہٕ، اگر نہٕ تُہۍ عربی چھِو زانان، تُہۍ ہیٚکِو ٹرانسلیشن کٔرِتھ پننہِ زبٲنۍ اندر۔ یِم 733 ؤری گُزرنہٕ بعد تہِ چھِنہٕ ماننٕے ٹرانسلیشن وول گوٚو خطبہٕ، تِم کرن پننِس پانس پٮ۪ٹھ پانے احتساب۔ 733 ؤری گُزرنہٕ بعد تہِ یِم دپان، یہِ گوٚو واز، یہِ گوٚو نہٕ خطبہٕ۔ تِم کرن پننِس پانس پٮ۪ٹھ پانے احتساب۔ ژٕ بِہزٮ۪س قبرِ بٔٹھِس پٮ۪ٹھ، ژٕ منٛگزٮ۪س، "اللہم ثبت اقدامہ۔" کۭتِس کالس بیٚہیس؟ اثر چھُ عبداللہ بن عمر ابن العاص، سٲری پٔرِو رضی اللہ تعالیٰ۔ تٔمِس ووت ٲخری وقت، سُہ گوٚو بے ہوش، گرِکیو تُل شور۔ عبداللہ بن عمر ابن العاص، سٲری پٔرِو رضی اللہ تعالیٰ۔ أمِس آو 10 مِنٹہِ بعد، 20 مِنٹہِ بعد بیٚیہِ ہوش، أمۍ وٕچھ گرِکیو تُلمُت شور، یِتھ پٲٹھۍ نا سانٮ۪ن گرن منٛز چھُ۔ ییٚلہِ کانٛہہ گُزران چھُ، تَتہِ چھُ شور وۄتھان، چھُنا وۄتھان؟ پَلو ژَٹان، بٕتھِس دِوان ٹاس، اَتھ چھِ وَنان نوحہ خوٲنی۔ کیٛاہ چھِس وَنان؟ اَمہِ نِش کوٚر منع رسول اللہ صلی اللہ علیہ وسلمو۔ فرموو، یۄس خاتوٗن توبہٕ بغٲر یہِ کرنہٕ پتہٕ گُزرِ، یۄس خاتوٗن یِم کرٛٮ۪کنات لاگنہٕ پتہٕ توبہٕ بغٲر گُزرِ، سۄ خاتوٗن تھٲیِن یاد، تٔمِس لاگہِ تارکولُک لباس میدانِ محشرس منٛز پروردگار۔ کیٛاہ لاگٮ۪س؟ تارکولُک لباس۔ أمۍ وٕچھ شور تُلان پنٕنۍ گرِکۍ۔ تُہۍ کیٛازِ حظ شور تُلان؟ اَسہِ حظ دوٚپ، ابا جان گُزریو، أسۍ گٔے یتیٖم۔ بہٕ چھُس اُمتی، بہٕ چھُس صحابی جناب محمد رسول اللہ صلی اللہ علیہ۔ وۄنۍ تھٲیِو میٲنۍ کتھ۔ بہٕ چھُسو پنُن پان بری کران۔ میانہِ مرنہٕ پتہٕ یہِ کٔرۍزیو وصیت پننِس عیالس تُہۍ تہِ تہٕ بہٕ تہِ کرٕ۔ میانہِ مرنہٕ پتہٕ نہ گژھِ میٲنِس گرس اندر شور گژھُن، نہ گژھِ بڑِ بڑٕ ودُن گژھُن، نہ گژھِ کرٛٮ۪کنات گژھُن، نہ گژھِ مس یُن ژٹنہٕ، نہ گژھن پنٕنۍ پلو یِنۍ ژٹنہٕ، نہ گژھن بارو یِنۍ دِنہٕ، نہ گژھِ ونُن میانہِ خانہٕ والیو، میانہِ ڈۄکھیو أسۍ کتھ حوالہٕ ترٲیِتھ، أسۍ ہا پیٚیہِ پتھر، یِم کلمات کٔرۍزیو بند۔ یِم کلمات کٔرۍزیو۔ البتہ تُلزیو مےٚ، مگر شور لٲگزیو نہٕ کینٛہہ۔ بُنیٲدی مسٲیِل چھُس بہٕ بیان کران۔ فرمووُکھ، ییٚلہِ میت تُلِہُن پننِس پھیٚکِس پٮ۪ٹھ، نار تُلزیوس نہٕ سۭتۍ۔ کانٛہہ جماعت چھےٚ نار سۭتۍ تُلان؟ سُہ کیٛاہ گوٚو نار سۭتۍ تُلُن؟ فرمووُکھ، میت ییٚلہِ پکناوان ٲسِہُن، میت پکناوان پکناوان ٲسۍزیو نہٕ شور لاگان کینٛہہ، سُہ گوٚو نار سۭتۍ تُلنس برابر۔ نار سۭتۍ تُلنس، شور لٲگزیو نہٕ کینٛہہ۔ تہٕ امہِ پتہٕ کیٛاہ کٔرِو کٲم؟ یُتھُے مےٚ دفن کٔرِو، رُکزیو قبرِ پٮ۪ٹھ تیٖتِس کالس، ییٖتِس کالس اکھ اوٗنٹ یی مارنہٕ، پتہٕ یی تٔمۍ سُنٛد ماز تقسیٖم کرنہٕ۔ منٛگِو کیٛاہ؟ اللہم ثبت اقدامہ، اللہم ثبت اقدامہ۔ مگر ہاے افسوس، سوے قسمت۔ أسۍ ییٚلہِ گژھو تہِ رٔتۍ پٲٹھۍ، ییٚلہِ میت چھُ گُزران، اَسہِ چھُ اَمے دۄہ پٮ۪وان یاد، یَتھے چھُ درٛمُن ژَٹنَے، یَتھے چھُ کُلۍ ژَٹنَے، یَتھے چھِ تار دِنَے۔ اما یِمو مٔرۍ دادیو کیٛازِ کوٚر نہٕ یہِ؟ اَسہِ کیٛاہ اوس منٛگُن؟ ثٲبت قدمی ہُنٛد دُعا۔ أسۍ کیٛاہ کران؟ اَتہِ تہِ لڑٲے، اَتہِ تہِ جھگڑٕ۔ أکِس مٔرۍ دادمِس نہٕ آسان بیٚیِس مٔرۍ دادمِس سۭتۍ برابردی۔ سُہ دَپان، وۄنۍ کِتھ پٲٹھۍ بدلاوَن بہٕ اوقاف؟ یُتھ نہٕ تۄہہِ آسِوٕ بدلاوُن، مےٚ کھٲلِو بارِ، دٔپِو ظٲہرَن ییٚمِس چھُکھ ووٚنمُت، مےٚ چھُنہٕ تہِ مسلہٕ، بہٕ چھُس یِوان عموٗمی۔ کیٛاہ؟ أسۍ کِتھ پٲٹھۍ بدلاوون اوقاف؟ ہے، یِمو ہیٚچھ نہٕ تار دِتھ۔ یا یِمو ہیٚچھ نہٕ مرگُزارس صفٲیی کرٕنۍ۔ ہتا امہِ برونٛہہ تُلزِ ہا مسلہٕ، وٕنکیٚس ہے میت۔ ہے، وٕنکیٚس ہا چھُ أمۍ سٕنٛدِ خٲطرٕ ثبات قدمی ہُنٛد دعا۔ کوٚرُکھ أمِس سوال۔ سوال کیٛاہ کٔرہَس؟ من ربك ومن نبيك وما دينك؟ دیُت أمۍ جواب۔ پھُرنو تۄہہِ تہٕ مےٚ تہِ یِم جواب۔ دیُت أمۍ جواب۔ مگر أمِس کوٚرُکھ ژوٗرِم سوال، وما يدريك؟ قبرِ منٛز ترٛٮ۪ن سوالن جواب دِنہٕ والہِ ژوٗرمِس سوالس تہِ دِ جواب۔ عرشہِ والہِ، سانٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ کٔرزِ یِہے قبر نصیب، سانٮ۪ن اولادن تہِ کٔرزِ یِہے قبر نصیب۔ آمین۔ فرمووُکھ، ژےٚ کِتھ پٲٹھۍ پھیوٗرُے یِمن ترٛٮ۪ن سوالن جواب؟ کِتھ پٲٹھۍ؟ تھوڑا کرٕ بہٕ وضاحت۔ امیُک مطلب گوٚو، ییٚتہِ گٔے کم کم طوطہٕ کٔلۍ، ییٚتہِ آیہِ کم کم افسر وُنیُک تام، ذہین وُنیُک تام، مگر تِمن ییٚلہِ أسۍ ووٚن، من ربك ومن نبيك وما دينك، اکثر چھِ جواب دِوان، ہا ہا لا أدري۔ افسوس، مےٚ چھَنہٕ پتہٕے یہِ کیٛاہ گوٚو، من ربك ومن نبيك وما دينك۔ مگر اے کرٛنہِ گام کہِ مسلمان، ویٖر کہِ مسلمان، لرِ بل، جۄیہِ بل، تھجوار کہِ، کنٮ۪ل ون کہِ، چِنہِ گُنڈ کہِ مسلمان، ون ژےٚ کِتھ پٲٹھۍ پھیوٗرُے یِمن ترٛٮ۪ن سوالن جواب؟ یہِ دی ژوٗرمِس سوالس تہِ جواب۔ دپہِ، قرأت كتاب الله فآمنت به وصدقت۔ بہٕ اوسُس دُنیاہس منٛز قرآن پرن وول، مےٚ اوس قرآنِ مجیدس پٮ۪ٹھ ایمان، مےٚ اوس قرآنِ مجید کٮ۪ن احکاماتن پٮ۪ٹھ تصدیق۔ کتھ چھِ مےٚ یِہوٚے سمجھاوٕنۍ۔ دوٚپمَکھ، بہٕ اوسُس پانہٕ قرآن پران، میانہِ خٲطرٕ پوٚرُکھ نہٕ قرآن۔ کتھ چھےٚ فِکرِ تران؟ بہٕ اوسُس پانہٕ قرآن خوان۔ مےٚ اوس پانہٕ تران فِکرِ، فلينظر الإنسان إلى طعامه أنا صببنا الماء صبا ثم شققنا الأرض شقا فأنبتنا فيها حبا وعنبا وقضبا وزيتونا ونخلا وحدائق غلبا وفاكهة وأبا متاعا لكم ولأنعامكم۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یِہوٚے دیٖن تہٕ یِہوٚے ایٖمانٕچ نعمت چھِ ژےٚ تہٕ مےٚ رۄبن عطا کٔرمٕژ۔ یہِ چھِ ساروی کھۄتہٕ عظیٖم نعمت۔ اتھ کٔرزیو رٲچھ، یُتھ نہٕ یہِ بدعت کرنہٕ سۭتۍ، شرک کرنہٕ سۭتۍ، یُتھ نہٕ اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن ادل بدل کرنہٕ سۭتۍ یہِ ایٖمٲنی نعمت ضایع کٔرِو، یہِ اسلامٕچ نعمت ضایع کٔرِو۔ کیازِ فرموو رسول رحمت صلی اللہ علیہ وسلم ہن، واریاہ مسلمان یِن میدانِ محشرس منٛز، مگر فلا نقيم لهم يوم القيامة وزنا، ییٚلہِ تِمن وزن یی کرنہٕ، اتھ کرہو بہٕ تھوڑا وضاحت۔ وزن یی کرنہٕ ترٛیٚیہِ قٕسمہٕ۔ کٔژ قٕسمہٕ؟ یہِ وزن چھُ ترٛیٚیہِ قٕسمہٕ۔ یا یی کرنہٕ عملن وزن۔ کتھ یی کرنہٕ وزن؟ یا یی کرنہٕ نامۂ اعمالن وزن۔ کٔژ گٔے؟ یا یی کرنہٕ عمل کرن وٲلِس وزن۔ کٔژ گٔے؟ ترٛٮ۪شوَے چھِ ثبوٗتس منٛز۔ عملن وزن کرُن، یہِ تہِ چھُ صحیح احادیثو تل ثبوٗت۔ نامۂ اعمالن وزن کرُن، یہِ تہِ چھُ صحیح احادیثو تل ثبوٗت۔ عمل کرن وٲلِس وزن کرُن، یہِ تہِ چھُ قرآن و حدیث تل ثبوٗت۔ یہِ تہِ چھُ قرآن و حدیث تل۔ مگر واریاہ لُکھ آسن تِم، ییٚلہِ تِمن عملن یی وزن کرنہٕ یا نامۂ اعمالن یی وزن کرنہٕ یا تِمن عمل کرن والٮ۪ن یی بذاتہِ وزن کرنہٕ۔ سورہ کہف یُس اَسہِ از پوٚر، پوٚروا؟ پوٚر انشاءاللہ، پوٚرمُت آسہِ، پرُن گژھِ۔ یہِ چھِ ہیٚچھنٕچ مجلس جمعہ دۄہ۔ مغرب پتے ہٮ۪کو یہِ، برٛٮ۪سوارِ دۄہ ییٚمہِ دۄہ مغرب تُہۍ پٔرِو۔ مےٚ آو راتھ موقعہٕ، مےٚ پوٚر مسجد شریفس منٛزٕے۔ أسۍ چھِ اجتماع کران برٛٮ۪سوارِ دۄہ، کرُن گژھِ ہفتہٕ وار اجتماع، یُن گژھِ۔ اگر پِلوٕ، کرٛنہِ گوم، گٲڑۍ سیٖر، کنٮ۪ل ون، لرِ بل، جۄیہِ بل، یکجا ٲسۍتو کران۔ اکھ اکھ درسِ قرآن ٲسۍتو کم از کم ہفتس منٛز بوزان۔ اگر زٕے آیتہٕ ہیٚچھِو، کوٗتاہ رُت گٔیاو۔ تیٚلہِ سا کٔرِو از وعدٕ، کروا؟ کروا؟ برٛٮ۪سوار مغرب پٮ۪ٹھ عشاءس تام تُہۍ کٔرِو تھوڑا غور، تھوڑا کٔرِو تُہۍ غور، یتھ موبایلس سۭتۍ کوٗتاہ وقت چھُ میون تہٕ چون صرف گژھان۔ پتہٕ ییٚلہِ رۄب پرٛژھِ، دپہِ، یتھ منٛز ٲسا رٕژ میسیج کِنہٕ قرآنِ مجیدس منٛز ٲس رٕژ میسیج؟ کتھ منٛز ٲس؟ اگر نہٕ کشمیر ٹایمز کانٛہہ پرِ، اگر نہٕ بیٚیہِ کانٛہہ نیوز پیپر کشمیر عظمیٰ کانٛہہ پرِ، اگر نہٕ اُڑان کانٛہہ پرِ، اگر نہٕ انڈین ایکسپریس کانٛہہ پرِ، اگر نہٕ بیٚیہِ کانٛہہ اخبار کانٛہہ پرِ، أمِس گژھِ اجر و ثوابس منٛز کمی؟ کمی گژھِ سا؟ اگر نہٕ قرآن پرِ، سوال گژھِ سا؟ یُس مےٚ شامن پوٚر آیہِ، سُہ تھٲیِو یاد۔ مقدم کرِ اُمتس، مقدم کرن وول کُس آسہِ؟ محمد رسول اللہ۔ مقدم کتھ پٮ۪ٹھ کرِ؟ نہ کرِ مقدم، أمۍ پرٛژھ نہٕ مولویس، أمۍ کوٚر نہٕ پھلٲنۍ نیاز، أمۍ کوٚر نہٕ فِستٲنۍ نیاز، اتھ پٮ۪ٹھ کرِ مقدم؟ وٕچھ مقدم کتھ پٮ۪ٹھ کرِ۔ وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا۔ بیٚیہِ وَنہِ رسول صلی اللہ علیہ وسلم، یا رب، اے میانہِ رب، إن قومي، یہِ چھُ میون قوم، بے شک، اتخذوا، یِمو روٚٹ، هذا، یہِ القرآن، مهجورا، ٹھٹھٕ مکھولس اندر۔ امہِ ٹھٹھٕ مکھول چھو پتہ کیٛاہ گوٚو؟ یِمن اوس گرن اندر، تتھ ٲس گِلاف کٔرِتھ، تتھ ٲس رٮ۪ہل بنٲیِتھ، تتھ ٲس پٮ۪ٹھ کنہِ آمٕژ پٔٹ تھاونہٕ، مگر صیام پٮ۪ٹھ صیام تام میوٗلُس نہٕ زانٛہہ کھولنُک توفیق۔ یہِ گوٚو ٹھٹھٕ تہٕ، یہِ گوٚو ٹھٹھٕ تہٕ مکھول۔ اگر سورہ کہف پوٚرمُت آسہِ، وزن کرِ أمِس پروردگار، فلا نقيم لهم يوم القيامة وزنا، مگر أمۍ سٕنٛزن عملن لگہِ نہٕ دانس برابر تہِ وزن۔ أمِس لگہِ نہٕ ریٚیہِ برابر وزن۔ کٔمِس؟ یُس حض 60 کِلوٗ اوس دُنیاہس منٛز، یُس حض 90 کِلوٗ اوس دُنیاہس منٛز، سِکہٕ تُج کھٮ۪وان کھٮ۪وان، چھُنہ سِکہٕ تُج کھٮ۪وان۔ کیٛاہ کیٛاہ چھُ کھٮ۪وان، اللہ تعالیٰ چھُ بہتر زانان۔ از کس بلایا چھُ جوان کھٮ۪وان، اللہ تعالیٰ چھُ بہتر۔ أمِس ٲس 60 کِلوٗ وزن، ییٚلہِ 60 کِلوٗ وزن تھاون وٲلِس وزن یی کرنہٕ، مگر أمِس لگہِ نہٕ ریٚیہِ برابر تہِ وزن۔ عملہٕ آسن أمۍ کرِمٕژ، مگر وزن لگہِ نہٕ عملن۔ یہِ وَنہِ پروردگارا، یہِ کیٛاہ دٔلیٖل؟ أمِس وَنہِ، ہتا ژےٚ آیی وَنن وٲلۍ، دَپیوی عمل چھے یِتھ پٲٹھۍ۔ ژےٚ نا مونتھٕے، ژےٚ دوٚپُتھ وۄنۍ چھُ برادری وَنان، برادری بُز گژھان، اکثریت بُز گژھان۔ نہ حض، تیٚلہِ چھا ییٖتیٛاہ غلطی؟ نہ حض، تیٚلہِ چھا ییٖتیٛاہ؟ یہِ چھَنہٕ عقل مندی ہٕنٛز کتھ کینٛہہ۔ نہ حض، تیٚلہِ چھُ مےٚ مُفتی صٲبن ووٚنمُت، تیٚلہِ چھُ مےٚ پیٖر صٲبن ووٚنمُت، درویش صٲبن ووٚنمُت۔ نہ، مہ کٔرِو یہِ بے عقلٲزی۔ عملہِ برونٛہہ ہیٚچھِو۔ عمل چھِ اصلی توقیفی، أتھۍ سۭتۍ کرو افتتاح۔ عمل چھِ اصلی توقیفی۔ توقیفی چھُ درٛامُت توقف منٛز۔ توقف گوٚو ٹھہرُن۔ توقف کیٛاہ گوٚو؟ عمل کرنہٕ برونٛٹھ چھُ اصلی گۄڈٕنیتھ ٹھہرُن۔ ییٚلہِ ٹھہریو، پتہٕ چھُ وٕچھُن عملہِ ہُنٛد کیٛاہ دیُت نسخہٕ کٔمۍ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر نہٕ نسخہٕ مطابق عمل کٔر، تیٚلہِ کرو پتہٕ اختتام۔ تیٚلہِ چھُ پرُن سُے سوٗرٕ یُس از دوٚیمہِ رکعتس منٛز امامن پوٚر، هل أتاك حديث الغاشية، وجوه يومئذ خاشعة عاملة۔ کیٛاہ تۄہہِ نِش وٲژا انہِ گٔٹ کرن واجنہِ گٔڑی ہٕنٛز کتھ، یۄس ولہِ سارنٕے سۄ انہِ گٔٹ، یۄس سارنٕے پننِس اتھ گیراوس منٛز انہِ؟ وجوه يومئذ خاشعة، ییٚمہِ دۄہ واریاہ روے آسن رویہِ سیاہ۔ پروردگارا، یتھ جماعتس نجات۔ تِم کم آسن؟ عاملة ناصبة، یِم عمل کرن وٲلۍ آسن، بیٚیہِ آسٮ۪کھ عملہِ سۭتۍ توٚرمُت ڈیکس نشان۔ یِم عمل کرن وٲلۍ آسن، بیٚیہِ آسٮ۪کھ عملہِ سۭتۍ گوٚمُت کمرس کوٚب۔ یہِ چھِ کۭژاہ گوٚب کتھ چھِ۔ یُس نا فاروق اعظمن وٕچھ، کُس؟ راہب کران پننِس عبادت خانس منٛز عبادت۔ فاروق اعظم چھُس بٔنۍ کِنۍ پکان صحنہٕ مٔنٛزۍ۔ یہِ اوس راہب وٕنہِ یہوٗدیتس پٮ۪ٹھٕے، أمۍ اوس نہٕ وٕنہِ رسول اللہ صلی اللہ علیہ وسلمس ایمان اوٚنمُت۔ بس یِہوٚے آیہِ پوٚرُس فاروق اعظمن، دوٚپنس، هل أتاك حديث الغاشية، وجوه يومئذ خاشعة، عاملة ناصبة، تصلى نارا حامية۔ ہے راہبا، ایمان نہٕ انن والیا، یہودیتس پٮ۪ٹھ عمل کرن والیا، واریاہ عمل کرن وٲلۍ ٲسِن، یِمن عملو باوجود دزوٕنِس نارس منٛز زالہِ پروردگار۔ کیازِ تِمو آسہِ نہٕ عملہِ برونٛہہ نسخہٕ زاننٕچ کوٗشِش کٔرمٕژ کینٛہہ۔ یی اوس نچوڑ۔ ؤلِو ہیٚچھو برٛٮ۪سوارِ دۄہ، جمعہ دۄہ، بٹوارِ دۄہ، آتھوارِ دۄہ، ییٚمہِ دۄہ موقعہٕ آسہِ یِوان، تَمہِ دۄہ آسو انشاءاللہ العزیز یتھ مسجد اندر، ویٖرِ مسجد اندر، کُنہِ ساتہٕ لرِ بل، کُنہِ ساتہٕ جۄیہِ بل، کُنہِ ساتہٕ گٲڑۍ سیٖر، کُنہِ ساتہٕ تھٔجوارِ، کُنہِ ساتہٕ کٮ۪نٮ۪ل ون، کُنہِ ساتہٕ چِنہِ گُنٛڈ، ہمسایہِ گٔری منٛز آسو یِم چیٖز أسۍ انشاءاللہ اپناونٕچ تہٕ عملاونٕچ کوٗشِش کران۔ البتہ چھُ تۄہہِ خوشخبری، مستقبل قریبس اندر گژھِ نہٕ یِتھ پٲٹھۍ أسۍ چھِنہٕ یتھ اجتماعس متعلق زیادٕ نہ فونٕے کران، نہ ایڈورٹائزٕے کران۔ أسۍ چھِ پننٮ۪ن یِمن أنٛدۍ پٔکۍ کٮ۪ن گام کٮ۪ن ونان، امہِ موٗجوٗب کہِ ییٚتہِ چھنہٕ اَسہِ تیٖژ گُنجٲیش کینٛہہ۔ مگر مستقبل قریبس منٛز بناوہون کرٛنٛڈِ گٲمِس اندر تہِ عظیٖم جامع اہل حدیث، بناوہون نا؟ انشاءاللہ۔ تمہِ خٲطرٕ روٗزِو تُہۍ أسۍ ذہنی طور تیار۔ ژونٛگ چھُ ییٚتہِ زولمُت امہِ برونٛٹھ مُسلمانو مسجدِ ہُنٛد، مگر ییٚلہِ اکھ ژونٛگ دزنہٕ پتہٕ دوٚیِم ژونٛگ تہِ زالو، یِم بنن زٕ ژٲنٛگۍ، دۄن ژانٛگٮ۪ن منٛز گژھِ زیادٕ روشنی کرٛنٛڈِ گٲمِس عطا۔ دٔپِو انشاءاللہ، انشاءاللہ۔ یِمو امہِ خٲطرٕ پنٕنۍ زٔمیٖن میسر تھٲو، یِمو امہِ خٲطرٕ پنُن ایثار جذبس اندر پیش کوٚر، قربٲنی اندر پیش کوٚر، یِمن اندر خاص کر محترم عبدالحمید بٹ صٲب چھِ، طارق عزیز بٹ صٲب چھِ، یِمو مفتس اندر یہِ زٔمیٖن وقف کٔرِتھ، پننہِ جذبہ ایثارُک بیان ثبوت پیش کٔرِتھ، سانٮ۪ن دِلن اندر مزید جاے حٲصِل کٔر، مزید سٲنۍ شفقت، محبت تہٕ مزید سٲنۍ دعا حٲصِل کٔرۍ۔ رۄبس منٛگو أسۍ، اللہ تعالیٰ کٔرِن یِمن دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ عزت عطا، یِہنٛدِ تھُرِ مُرِ ہٲیِن امیُک بہار پروردگار، یتھ سٲرسٕے گامس کٔرِن عبدالآباد پروردگار۔ یِم میٲنۍ شفیق، رفیق، ییٚتہِ میٲنۍ عزیز چھِ، ایک سے بڑھ کر ایک۔ البتہ زیادٕ پہمتھ چھُس بہٕ پنٕنۍ لمحات گُزاران، یُس مےٚ تاپس شِہلِس اندر چھُ سۭتۍ سۭتۍ روٗدمُت۔ زندگی منٛز مےٚ نشیب اوسا، فراز اوسا، زندگی منٛز مےٚ خوشی اوسا، غم اوسا، مےٚ جمٲعتی طور معاملات ٲسیا، مےٚ سیٲسی طور حالات ٲسیا، مےٚ سمٲجی طور حالات دِگرگو ٲسیا، تتھ سٲرسٕے پہرس منٛز چھُ مےٚ روٗدمُت محترم پرے صٲب، محمد اشرف پرے صٲب۔ أسۍ چھِ بچپن پٮ۪ٹھٕے، یعنی ییٚتہِ پٮ۪ٹھ مےٚ نی تہٕ ویٖر سکوٗلس اندر یِم ایڈجسٹ گٔے، تتہِ پٮ۪ٹھ چھِ أسۍ روٗدمٕتۍ کندھے سے کندھا ملا کے۔ رۄبس منٛگو کہِ اتھ رشتس تھٲوزِ استحکام، کُنہِ ساتہٕ دیٖزٮ۪س نہٕ نظرِ بد لگنُک زانٛہہ تہِ موقعہٕ۔ اتھ رشتس تھٲوزِ پنٕنۍ تائید، پنٕنۍ نصرت تۄہہِ سان۔ ایک سے بڑھ کر ایک چھُ اتھ سلسلس اندر مےٚ ٹوٹھ۔ البتہ حالاتو نِش چھِ یِمے باخبر، کم پاپڑ چھِ پٮ۪وان بیلٕنۍ۔ البتہ تۄہہِ تہِ کرہو گُزٲرِش، یُتھ نہٕ تۄہہِ غلط فہمی آسِوٕ۔ پرے صٲبس چھُ اورٕ تران، اللہ تعالیٰ چھُ یتھ کتھِ گواہ۔ بدترین انسان گوٚو سُہ یُس بیٚیہِ سُنٛد دُنیا بناونہٕ خٲطرٕ پنُن آخرت ضایع۔ بہٕ چھُسو گواہ، اللہ چھُ گواہ یتھ کتھِ، أمِس نَے چندٕ چھِ کِراے گژھان، تتھ چھُم اللہ گواہ۔ قریباً وٲتۍ مےٚ تہِ وۄنۍ 24 ؤری أمِس سۭتۍ پکان۔ 24 ؤرین منٛز چھُم نہٕ، رۄب گواہ، 24 پونٛسہٕ زانٛہہ أمِس دِتمٕتۍ۔ 24 پونٛسہٕ۔ البتہ اکھ چیٖز دیُتمس، سُہ گوٚو یہِ کہِ پرتیٖت بڑے۔ نفرن 10 سۭتۍ گٔے زان، نفرن 50 سۭتۍ گٔے زان۔ تتھ منٛز ہیٚکہِ أمِس کانٛہہ اتھ سلسلس منٛز ؤریس پٔژِتھ، 6 رٮ۪تن پٔژِتھ۔ باقٕے شیطان چھُنہٕ خۄش گژھان پانہٕ ؤنۍ حُسنِ ظن تھاونس منٛز، حُسنِ ظن گژھِ تھاوُن۔ البتہ مےٚ دیُت أمۍ سٕنٛدِ کھۄتہٕ واریاہ زیادٕ جماعتن مٲلی طور تہِ، کیازِ بہٕ چھُس اتھ سلسلس اندر ہمہ وقت دعوتس منٛزٕے آسان۔ مےٚ چھُ کُنہِ ساتہٕ گاڑِ تیٖل تہِ تراوان کانٛہہ، مےٚ چھُ کُنہِ ساتہٕ پلو تہِ انان کانٛہہ، بوٗٹھ تہِ انان کانٛہہ، قمیٖض یزار تہِ انان کانٛہہ۔ أمِس چھُنہٕ تتھ منٛز تہِ حصہٕ کینٛہہ، تتھ چھُ اللہ تعالیٰ گواہ۔ البتہ تڑپ چھس یتھ سٲرسٕے علاقس اندر گٔژھ یہِ کتاب سنتٕچ روشنی تِتھے پٲٹھۍ اُجاگر گژھٕنۍ، یِتھ پٲٹھۍ یہِ باقٕے جاین چھِ۔ ییٚلہِ أسۍ باقٕے جاین گژھان چھِ، تتہِ کُس بہار چھُ نظرِ یِوان، تتہِ کٮ۪ن جوانن چھُ شوق و ذوق، پراران چھِ آسان، انتظارس چھِ آسان۔ تُہۍ چھِو تھرو سوشل میڈیا وٕچھان۔ البتہ یتھ علاقس چھِ زیادٕ پہمتھ بدل چیٖزن کُن زۄن۔ چھُکھ نا بدل چیٖزن کُن زۄن؟ یِمن علاقن چھُنہٕ زیادٕ پہمتھ کتاب و سنت چہِ دعوتس کُن زۄن تہٕ شوق و ذوق کینٛہہ۔ سُہ کردار مٔشرٲوتو، وۄنۍ کٔرتو یتھ کُن زیادٕ پہمتھ۔ کیازِ؟ بہت گئی تھوڑی رہی، کٔژ تام دۄہ چھِ باقٕے۔ کٔژ تام دۄہ چھِ باقٕے، بہٕ ہیوٚتنَس 46، 47 گژھُن۔ مےٚ چھُ باسان، تُہۍ ٲسِو مےٚ بچپن پٮ۪ٹھٕے زانان۔ بہٕ ییٚلہِ بُجرس کُن ہیوٚتنَس پکُن، تُہۍ تہِ ہیٚتنو بُجرس کُن پکٕنۍ۔ بہٕ چھُس تِم پنٕنۍ طلبا وٕچھان، یِم اَسہِ پرنٲومٕتۍ چھِ۔ تِہنٛدِس ریشس کُن چھُس نظر تراوان، تِمن تہِ گوٚمُت ریش سفید۔ تِمن تہِ گوٚمُت ریش سفید۔ کم از کم کٔرِو وۄنۍ ییٚتہِ اور یتھ دعوتس سۭتۍ پنُن پان وفادار و وفا شعار پیش۔ أسۍ ونو نہٕ تُہۍ ژٔٹِو جمعیت اہل حدیثٕچ ممبرشپ۔ البتہ کتاب و سنت ہیٚچھِو، ہیٚچھنٲیہُکھ، پنُن علاقہٕ گاشرٲیہُن۔ امہِ خٲطرٕ کرو أسۍ انشاءاللہ العزیز رۄبس زارٕ پار، یِم یتھ علاقس اندر امہِ خٲطرٕ معاونت چھِ کران یا ییٚمہِ اور کرن معاونت ییٚمہِ مسجد خٲطرٕ، تھٲیِو تُہۍ انشاءاللہ أزکے پٮ۪ٹھ پنُن ذہن تیار۔ مےٚ چھِ 50,000 دِنۍ، مےٚ چھُ لچھ دیُن، مےٚ چھُ 10,000 دِنۍ، مےٚ چھُ 20,000 دِنۍ، مےٚ چھُ 1.5 لچھ دیُن، مےٚ چھُ زٔمیٖن مرلہٕ دیُن، مےٚ چھُ کانٛہہ کُل تھاوُن امہِ خٲطرٕ۔ أزۍ تھٲیِو تُہۍ امہِ خٲطرٕ تیٲری انشاءاللہ۔ رۄب کَرِوٕ تۄہہِ پننِس رحم و کرمس اندر جاے۔ پنٕنۍ محترمن، یِمن سۭتۍ میٲنِس والد گرامیس محمد رمضان صٲبس انتہٲئی زیادٕ تعلقات چھِ، أمۍ سٕنٛز بچی چھِ 200 رۄپیہِ سوٗزمٕتۍ مسجد شریفس۔ طارق صٲب بجبہران، تِمو چھِ 200 رۄپیہِ سوٗزمٕتۍ دعایہِ خٲر خٲطرٕ۔ رۄبس منٛگو، یِمو نہٕ سوٗزمُت چھُ، یِمو سوٗز، یِمو نہٕ سوٗزمُت چھُ، تمامن ہٕنٛدۍ جٲیز حاجات کر روا۔ پروردگارا، یور یِنہٕ والٮ۪ن ہٕنٛدۍ حاجات کر روا۔ پروردگارا، یِم میٲنۍ گوٚبرۍ پٔرِتھ لیکھِتھ چھِ وٕنہِ بے روزگار، یِمن کر رُت روزگار عطا، یِمن کر حلال روزی عطا۔ پریشٲنی چھِ پرٛٮ۪تھ کٲنٛسہِ مسلمانس، سُہ چھُنہٕ کانٛہہ مسلمان ییٚمِس نہٕ پریشٲنی چھِ۔ اے زانن والٮ۪و رۄبہ، اے أنٛدرِمٮ۪ن حالن وٲقف رۄبہ، اے نیٚبرِمٮ۪ن حالن وٲقف رۄبہ، ژٕے چھُکھ سانٮ۪ن حالن رحم کرن وول۔ کیٛاہ گژھِ چٲنِس قۄدرتس آز کمی؟ یہِ مجلس برخاست گژھنہٕ برونٛٹھٕے کر سانٮ۪ن گۄنہن مغفرت، سانٮ۪ن عیبن کر پردٕ پوش، سانہِ وِرگٔمژِ نایہِ دِ تار۔ پروردگارا، یہِ سورُے علاقہٕ کرُن دیٖنہٕ سۭتۍ عبدالآباد۔ یِہنٛدِس دُنیاہس کر برکت، یِہنٛدِس زیننس کر برکت، یِہنٛدِس میننس کر برکت، یِہنٛدِس تولنس کر برکت۔ یِمن جوانن ہاو حیہُک بہار، شرمدٲری ہُنٛد بہار، عظمتِ کردارُک بہار۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ ہموم تہٕ غموم کر دوٗر۔ بیمار چھی گرن منٛز، اے زانن والٮ۪و رۄبہ، بیمار دٲری چھُ نالہٕ وولمُت سانٮ۪ن گرن۔ قصوٗر چھُ پنُن، خطا چھُ پنُن، مگر چٲنۍ رحمت چھِ وسیع، چون مغفرت چھُ وسیع۔ آز کر أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ یِم ہسپتالن منٛز بیمار، تِمن کر شفا۔ یِم بے اولاد، تِمن کر اولاد صالح عطا۔ اسہِ چھِ سوٗزمٕتۍ، تِم بناوُکھ نیک تہٕ پرہیزگار۔ سانٮ۪ن گوٚبرن ہاو حیہُک بہار، عظمتِ کردارُک بہار، شرمدٲری ہُنٛد بہار۔ یِم اتھ علاقس اندر پڑے صٲبس سان باقٕے مسلمان، اقبال صٲب، سلیٖم صٲب، تُہۍ میٲنۍ عزیز، سٲری خدمت چھِ انجام دِوان۔ ؤلنیو تۄہہِ سارنٕے عزتُک دستار، وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ بہٕ چھُس انتہٲئی دِلچو عمیق گہرٲیو سۭتۍ تُہُنٛد سٮ۪ٹھاہ زیادٕ مشکوٗر ممنوٗن۔ تُہۍ چھِو مےٚ یہِ شاگردس یہِ حوصلہٕ افزٲیی کران، عزت افزٲیی کران۔ بہٕ چھُس دِلچو عمیق گہرٲیو سۭتۍ تۄہہِ سارنٕے ہُنٛد بلا حد مسلک و جماعت مشکوٗر ممنوٗن۔ اللہ تعالیٰ ہس منگان رب العالمین کٔرنیو دُنیا تہِ آباد، آخرت تہِ آباد، تہٕ بیٚیہِ کٔرنیو یِم والدین گُزریمٕتۍ چھِو تِمن کٔرنیو مغفرت، یِم احباب و اقارب گُزریمٕتۍ چھِو تِمن کٔرنیو مغفرت۔ کینٛہہ بُزرگ یِم یتھ علاقس اندر ٲسۍ، یتھ گامس اندر ٲسۍ، یِمن اندر فاروق صٲبُن والد گرامی تہٕ اتھ سۭتۍ سۭتۍ باقٕے مسلمان، تِمن سارنٕے ہٕنٛز قبر کٔرِن پرنور، لحد کٔرنکھ پرنور، باقٕے امواتن سان، مومنن تہٕ مومناتن سان۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين. ما قلت صحيحا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته.